أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ هذا بيان للناس وهدى وموعظة للمتقين۔ بسم الله والحمد لله والصلاة والسلام على رسول الله وبعد. ماشاء اللہ، پانٛژھ لیسن یِم سٲبقہٕ ٲسۍ۔ اُمید چھِ اِنشاءاللہ سٲری آسن گرِ تھوڑا تِمن نظر گُزر دِوان اور یِتھ پٲٹھۍ ہیٚکہِ اِنشاءاللہ سون یہِ سبق برونٛہہ کُن تہِ آسان گژھِتھ۔ تِکیٛازِ گۄڈٕ تہِ چھُ وننہٕ آمُت کہِ راتُک سبق چھُ آسان أزکہِ سبقہٕ خٲطرٕ کٔنۍ، بُنیاد۔ اس لیے چھِ کوٗشِش کرٕنۍ، اگرے کانٛہہ تہِ کویری آسہِ رات کِس سبقس مُتعلق، سُہ گژھِ آسُن کلیئر اَسہِ۔ سُہ کرو گۄڈٕ کلیئر، تَمہِ پتہٕ ہٮ۪کو برونٛہہ کُن پٔکِتھ۔ تھوڑا چھُ بیٚیہِ یِم پٔتِم أسۍ پانٛژھ سبق گٔے، اسباق گٔے، تِمن پٮ۪ٹھ کرہو تھوڑا بہت سرسری یِہے امتحان، کینٛہہ امتحان بچہِ۔ یِتھے پٲٹھۍ اورلی چھا ٹھیٖک حظ؟ طيب۔ ایمان تہِ گۄڈٕ حضرت خدیجہ رضی اللہ عنہا، یہِ چھِ بہٕ ہیرے گۄڈٕ، انشاءاللہ۔ طيب، أسۍ یِم دٔچھنہِ طرف گٔژھۍ بِہِتھ قبلس کُن بُتھ کٔرِتھ۔ قلم ٹوٹا ہوا ہے، مطلب کہِ عربی؟ اے نعم، القلم۔ ییٚتہِ ہیٚکِو تُہۍ جنرلس منٛز ؤنِتھ سٲری تہِ، کیٛازِ یہِ آواز چھَنہٕ تُہٕنٛز ہیوٚر کھسان شاید کِہیٖنۍ۔ طيب۔ اگر لیفٹ سایڈ یۄس بچی چھِ اَسہِ قبلس کُن بُتھ کٔرِتھ بِہِتھ، کھوورِ طرفہٕ، تُہۍ ؤنِو، لڑکا بیٹھا ہوا ہے۔ یہِ چھُ آلریڈی پوٚرمُت۔ الولد، الولد بجایہِ تَتھ کوٚرُن مول استعمال۔ الاب جالس۔ یا کانٛہہ دَپہِ الوالد جالس۔ والد تہِ گوٚو تی، اب تہِ گوٚو تی۔ یعنی بیٹے والا۔ گوٚو اَکھ چیٖز چھُ آسان، والد چھِ وَنان تٔمِس، یُس مول آسہِ بنیومُت، یعنی ولدُک والد یُس آسہِ۔ ٹھیٖک چھا؟ یہِ ولدس، والدس تہٕ ابس منٛز کیٛاہ چھُ فرق؟ اب تہِ آسہِ سُے یُس۔ طيب۔ ماشاء اللہ، تبارک اللہ۔ تُہۍ پٔرِو حضرت، دروازہ کھلا ہے۔ یہِ گژھِ آسُن زبٲنی یاد۔ گژھِ نا آسُن؟ الباب مفتوح۔ دکان کھلا ہوا ہے۔ دکان مفتوح۔ ہاں، بول۔ الدکان مفتوح۔ ہاں۔ کتا کھڑا ہے۔ الکلب چھا کِنہٕ الکلب؟ الکلب۔ طيب، تو حضرت، میز ٹوٹا ہوا ہے، میز۔ المکتب مکسور۔ داؤد صٲب۔ پتھر بھاری ہے۔ الحجر ثقیل۔ الحجر ثقیل۔ ثقیل۔ تو یہ حضرت، دودھ گرم ہے۔ ہاں؟ اللبن۔ سُہ تہِ چھُ تقریباً آب وٕشنَس برابر۔ یہِ چھِ کَتھ۔ طيب، نیر حظ۔ طيب، تُہۍ ؤنِو رۄب صٲب۔ پانی گرم ہے۔ الماء۔ عبید صٲب۔ پانی ٹھنڈا ہے۔ الماء بارد۔ اقبال صٲب۔ مسجد نزدیک ہے۔ نہ، یہِ چھُ اقبال صٲب، یہِ نہٕ اقبال صٲب علیہ رحمت۔ طيب۔ المسجد قریب۔ بیٚیہِ، بآواز بلند۔ المسجد قریب۔ المسجد۔ المسجد۔ نعم، المسجد ونوا کِنہٕ المسجد؟ المسجد۔ ہاں؟ المسجد۔ المسجد۔ مسجد۔ المسجد۔ المسجد کیٛازِ ووٚنوٕ نہٕ؟ اَتھ چھُ ال بِچارِ۔ المسجد قریب۔ گھر دور ہے۔ البیت بعید۔ یُس یہِ منٛزس چھِ بٕچی بِہِتھ سینٹرس منٛز، دٔچھنہِ طرفہٕ اگرے گٔنٛزراوو، قبلس کُن بُتھ کٔرِتھ، ترٛیٚیِم یۄس بٕچی چھِ بِہِتھ۔ کتاب نہیں ہے۔ ہاں۔ بیٚیہِ، الکتاب جدید اور قلم پرانا ہے۔ تہٕ یاسر صٲب، یہ دروازہ ہے۔ مبتدا خبر مۄکلیو فی الحال ؤنِتھ۔ یہ دروازہ ہے۔ هذا باب۔ یہ کرسی ہے۔ تُہۍ ؤنِو۔ هذا کرسی۔ وہ کرسی ہے۔ ذلك کرسی ہے۔ تُہۍ ؤنِو حضرت۔ رومال صاف ستھری ہے۔ المندیل نظیف۔ طيب۔ ما هذا؟ طيب۔ مےٚ چھُ اَتھس کٮ۪تھ قلم، بہٕ چھُسو تۄہہِ وَنان عربی پٲٹھۍ، یہِ کیٛاہ چھُ؟ تَلہٕ حض ہیٚرِم یُس یہِ بٔچی چھِ، ییٚمہِ منٛزس وُنہِ پٲٹھۍ أمۍ سٕنٛدِ کھوورِ طرفہٕ چھِ بِہِتھ۔ نہ۔ تَلہٕ حض تُہۍ چھِو وٕچھان، ما هذا؟ هذا قلم، نعم۔ وما هذا؟ هذا كتاب، أي نعم۔ طيب۔ من على الكرسي؟ الأستاذ على الكرسي. من على الكرسي؟ المدرس على الكرسي. على الكرسي، على الكرسي، على الكرسي، على الكرسي. من في المسجد؟ من في المسجد؟ الطالب في المسجد. المسلم في المسجد. مثال۔ طيب۔ أين المسجد؟ أين المسجد؟ المسجد في القرية. المسجد في المدينة. في المدينة. في المدينة. یہِ غلط۔ نظر انداز۔ تُہۍ پٔرِو حض۔ أسۍ وَنو، أهذا كتاب؟ لا، هذا كتاب۔ هذا قلم۔ أي نعم۔ ما هذا؟ هذا قلم۔ هذا قلم۔ أين علي؟ لا۔ أين علي؟ خرج۔ یا ذهب۔ خرج۔ أين ذهب؟ ذهب إلى الصين كي يأتي بكورونا۔ اللهم إنا نعوذ بك من هذا الفيروس۔ آمين۔ طيب، ماذا على المكتب؟ طيب، ماذا على المكتب؟ الكتاب على المكتب۔ أين خديجة؟ خديجة في البيت۔ في المطبخ۔ هذا الأشكال۔ في المطبخ۔ طيب، أي نعم۔ خديجة في المدرسة، خديجة في المسجد۔ اگر یہِ تہِ کٔرِو استعمال، تیٚلہِ کٔرِو ضمائر استعمال، ضمائر۔ أسۍ کَرو ضمائر استعمال۔ طيب۔ أين ياسر؟ هو هو في الحمام۔ هو في الحمام مثلاً، هو في المسجد۔ ہیٚرمِس بچی چھِ کھوورِ طرفہٕ یۄس قبلہٕ کِس بُتھ کٔرِتھ کھوورِ پٮ۪ٹھ اگر أسۍ گٔنٛزراوو، ژوٗرِم بچی چھِ، نہ، دوٚیِم بچی۔ نہ، دوٚیِم۔ ییٚمہِ طرفہٕ یۄس چھِنہ کِہیٖنۍ۔ شاباش۔ اچھا، تۄہہِ چھُ وَنُن، آدمی کا گدا۔ أتھۍ کٔرِو عربی حظ۔ یہِ چھُنہ مضاف مضاف الیہ ؤنِتھ۔ آدمی کا گدا۔ حمار رجل۔ اردوَس منٛز یُس اَسہِ آو گدا اینڈس، سُہ اَنُن أسۍ عربیَس منٛز گۄڈٕ۔ یہِ چھُ عزت کران سون عربی۔ کھالُن گۄڈٕ۔ حمار رجل۔ حمار رجل۔ حامد کی کتاب۔ کتاب۔ لڑکے کا قلم۔ تُہۍ ؤنِو، مُسلم صٲب۔ لڑکے کا قلم۔ قلم الولد۔ علی کا قلم۔ قلم علی۔ قلم علی۔ قلم علی۔ نعم۔ انشاءاللہ چھُ یہِ سورُے انڈرسٹوڈ۔ طالب علم، طالب، خلاص، علم تھٲیِو تُہۍ تِکیٛازِ تۄہہِ گژھِو یِتھ پٲٹھۍ، یہِ زینہِ نہٕ بیٛاکھ تہِ۔ طالب یعنی سٹوڈنٹ، مسجد میں ہے۔ مصعب صٲب۔ ہاں؟ طالب علم مسجد میں ہے۔ ہاں؟ الطالب في المسجد۔ نعم۔ الطالب۔ سنگولر۔ ہاں۔ طالب۔ نہ، مطلب طالب علم۔ بیٚیہِ کرو، سنگولر تہِ ہیٚکہِ گٔژھِتھ، طالب علم بوتھ۔ مطلب طلاب، طلاب العلم۔ علم کے مطالبہ کریں۔ طالب means one student, طلاب means student, many students. ٹھیٖک چھُ؟ یہِ چھُ اردوَس منٛز گژھان اَسہِ سُہ طالب علم چھُ سنگولر فارم منٛز۔ نہ، طلاب العلم۔ نہ، اردوَس۔ اردوَس منٛز چھِ گژھان طلبہ تہِ، طلاب تہِ، دۄنوَے چھِ۔ طالب چھُ دۄنوٕنی صوٗرتن منٛز سنگولر۔ طیب۔ مدرس کا گھوڑا، تُہۍ ؤنِو، نہ، نہ، تُہۍ ؤنِو، مدرس کا گھوڑا۔ حصان المدرس۔ طالب علم کا گدا۔ حمار الطالب۔ تاجر کا دکان۔ دکان۔ انشاءاللہ چھُ باسان، ییٖژاہ چھُ انشاءاللہ سورُے کلیئر۔ تہٕ پٔتِم ما تۄہہِ مٔشراوُن کینٛہہ؟ یہِ چھُنہ وَنان سُہ تمہارا۔ مطلب تمہارا نام کیا ہے؟ لڑکی آسہِ یا بچی آسہِ؟ یہِ واتو توٚت واتو نہ انشاءاللہ۔ سیوٚد تہِ گژھِ۔ وٕنہِ چھُ گٲڑۍ تہِ پَکنٕے۔ گۄڈَے کیٛازِ واتو أسۍ؟ أسۍ چھِ وٕنہِ پَران سرینگر، اگر أسۍ دَپان سرینگر کَتہِ چھُ؟ وۄنۍ توٚتَس واتو أسۍ انشاءاللہ۔ سُہ گژھِ رۄپیہِ کِتابُن کا وغیرہ۔ یہِ چھُ پوزیسِو گژھِ، چھِنہ اَتھ منٛز استعمال۔ انشاءاللہ الرحمن پروناونس، تَمہِ سۭتۍ گژھِ کلیئر انشاءاللہ۔ طیب۔ اَسہِ چھُ لیسن نمبر 5، 5، اَمہِ برونٛہہ چھُ مگر 6، نہ؟ زی۔ جزاک اللہ خیر۔ ابن من؟ تھوڑا تھوڑا۔ أتی وَن۔ تہٕ یہِ پانَس، یہِ کیٛاہ گوٚو مطلب حظ؟ شاباش۔ فی البیت۔ وۄنۍ زَن آسہِ کانٛہہ ہسپتالَس منٛز۔ مستشفى۔ اَتھ کیٛاہ اوس اینڈَس پٮ۪ٹھ؟ فی المستشفى۔ مطلب کیٛاہ سا گوٚژھ ییٚلہِ پَرُن۔ تُہۍ مےٚ گژھان، یَتھ کیٛاہ گژھِ؟ وۄنۍ چھُ کانٛہہ امریکہس منٛز۔ فی امریکہ۔ اتھ ہٮ۪کو أسۍ الفس زیر دِتھ۔ کینٛہہ چھِ تِم، یہِ پَرو برونٛہہ کُن تہِ۔ اَسہِ کَتھ پٮ۪ٹھ ٲس کَتھ چلان؟ ابن من۔ مطلب من یُس چھُ، من چھُ پننہِ شکلہِ منٛز من۔ من چھُ پننہِ شکلہِ منٛز، مگر یِم چھِ حروٗف۔ حروٗف یِم چھِ آسان، تِم چھِ آسان مبنی بدل گوٚو کِتھ پٲٹھۍ؟ یِم چھِ آسان پننہِ شکلہِ منٛز، یِم چھِنہٕ ہٮ۪کان پننہِ شکلہِ بدلٲیِتھ۔ تان چھُ یہِ من چھُنہ، من منٛزٕے نیران۔ تن تہٕ من چھُنہ آسان ذہن منٛز۔ کیٛازِ اکھ وٲڈ، یہِ من، یہِ ہیٚکہِ تُہۍ، یہِ چھُ بالکل ٹھیٖک۔ کِتابُ من۔ زن چھُ یہِ اصوٗل لحاظ کِتابُ المنی، کِتابُ، کٲشِر پٲٹھۍ گوٚژھ نا آسُن یہِ۔ مگر یِم حروٗف چھِنہ آسان، مطلب، العلا، الفی، العن، یہِ چلیا؟ أسۍ چھِ وَنان عن، الی، بی، فی، چھِنہ حروٗفِ جر۔ یِمن ہٮ۪کو أسۍ الگ ؤنِتھ۔ گوٚو گۄڈے چھِ أسۍ کران چھُٹی یہِ کُس؟ یہِ کِتابُ المنی وَنُن چھُ اَسہِ گۄڈے کران چھُٹی حروٗفن، چھِنہٕ شوٗبان۔ یہِ ہسا یہِ، یِم اَمہِ قٕسمٕکۍ آرٹِکل چھِ آسان کوسچن، یِمن چھُنہٕ شوٗبان اَسہِ ال بٕتھِ کِہیٖنۍ۔ یہِ چھےٚ پَنٕنۍ مجبوٗری اَکھ، ٹھیٖک چھا؟ بہٕ نہ حظ چھُس یہِ قبوٗل کران، چھُنہ مطلب، کانٛہہ دَپان ہے مےٚ نہ حظ ہٮ۪کہِ یہِ چیٖز کٔرِتھ استعمال کِہیٖنۍ۔ گوٚو حروٗف چھِنہٕ أسۍ ال وغیرہ رَٹان، دُپیش رَٹان کِہیٖنۍ۔ یہِ چھُ گۄڈٕ اَتہِ ایٚکسیپشن۔ وۄنۍ چھِ اَسہِ تَران فِکرِ کہِ یہِ چھُ آمُت حرف من، أمِس چھُ اَسہِ ال وَرٲیی، یہِ چھُ ال وَرٲیی ال۔ یِتھ پٲٹھۍ أسۍ وَنو کِتابُ الحامدی بجایہِ کِتابُ۔ اور دوٚیِم چیٖز چھُ من بَنے گُنڈگی کَرِ یہِ اسمن پٮ۪ٹھ، یہِ حرفِ جار۔ مُضاف ہایہِ گُنڈگی کٔمِس؟ مُضاف الیہس۔ اگر وۄنۍ بہٕ تہِ اوسُس مُضاف الیہ، بہٕ مانَس نہٕ کٲکِل کینٛہہ، مےٚ دَپہِ ژٕ بیٚہہ نَرِ تھوٚد تُلِتھ، بہٕ دَپہٕ کَر تُل، یہِ کَر ژٕ، مگر نَرِ تُل نہٕ تھوٚد کینٛہہ۔ یِتھ پٲٹھۍ حروٗف یِم چھِ نا حروٗف، یِم چھِ آسان یِتھَے پٲٹھۍ، اسما چھِ آسان شریٖف، یِمن چھِ دَپان ہر ویرٕ یِتھ پٲٹھۍ کَر، رَٹھ سا، کیٛازِ ژٕ وَنکھ تی کَر۔ یِم چھِنہٕ آسان، یِم حروٗف چھِنہٕ آسان حروٗف۔ من، این وغیرہ، یِم چھِ دَپان، خبر ژٕ چھُکھ کُس؟ آوُکھ مےٚ لَرِ بیٚیہِ ژھۄپہٕ کٔرِتھ۔ کٲکِل مانَے نہٕ بہٕ کِہیٖنۍ۔ یِم کٕم چھِ وَنان؟ مےٚ آو سمجھ تھوڑا۔ یاد روزنہٕ خٲطرٕ کوٗتاہ چھُ؟ اگر یِم اسما چھِنہ آسان ناوُنس، تِم چھِ بِچارٕ وَنان، یہِ ژےٚ وَنُن چھُ تہِ کَر۔ ژٕ دَپ پَتھر نہٕ، بہٕ حظ بیوٗٹھُس پَتھر۔ ژٕ وَن کھڑا، ژٕ دَپ چھُیی نہٕ کینٛہہ، بہٕ وَنہٕ تی۔ مگر یِم چھِنہٕ آسان، یِم چھِ آسان زبردست دَباوَس منٛز۔ تۄہہِ آو سمجھ؟ اَتھ منٛز چھُ یُس یہِ من مضاف الیہ یِوان۔ من چھُ اَتٮ۪ن مضاف الیہ شکل۔ یہِ چھِنہ أسۍ ژھانٛڈان۔ مطلب، یہِ چھُ آسان کِتابُ علی۔ من۔ این۔ کِتابُ علی۔ کِتابُ علی۔ گوٚو علی کی کتاب۔ مگر أسۍ چھِ دَپان، ہو، نہ سا، یہِ نَے چھےٚ علی کِتاب، مےٚ راتھ۔ اَتھ ٲس پٔرِتھ، تَتھ چھُ بدل نِشان۔ پَتہٕ مےٚ تیٚلہِ کیٛاہ وَنہٕ بہٕ؟ گوٚو، یُس یہِ من چھُ، یہِ چھُ گژھان مونیُن۔ مگر یہِ چھُ اَسہِ غٲب چھُ اَسہِ ژھانٛڈُن۔ ہے، یہِ مطلب کِتابُ علی، یہِ وجہ چھُ کِتابُ من، کس کی کتاب ہے یہ؟ یِتھ پٲٹھۍ علی چھُنہ ال ورٲے فی الحال اَتھَس، یِتھَے پٲٹھۍ چھُ من لفظ، یہِ چھُ زیرِ ورٲے آسان ہمیشہِ۔ ٹھیٖک چھا؟ مضاف الیہ چھُ أمِس معنی؟ نہ، یہِ چھُ تھاوُن کینٛہہ۔ نہ۔ اور یہِ چھُنہ فی المستشفى۔ أسۍ چھِ وَنان یہِ چھُ مجروٗر۔ أسۍ چھِ وَنان یہِ چھُ، مگر اَتھ چھُ تقدیٖر مجروٗر آسان۔ تہٕ تام چھُ تقدیٖر وغیرہ وغیرہ چھُنہ یہِ ترٛٲیِو تُہۍ فی الحال أتی، یہِ مُقدر وغیرہ کینٛہہ، یہِ چھُ پَنٕنۍ، مطلب، اِنشاء اللہ وٲنٛس ییٚمہِ ساتہٕ أسۍ واتہِ، أسۍ تہِ وٕچھو پَتہٕ۔ طیب۔ لیسن نمبر 6 سٹارٹ کرنہٕ برونٛہہ۔ یہِ چھُ واریاہ سہل لیسن نمبر 6۔ کرنہٕ برونٛہہ کرو أسۍ یِم أسۍ اوترٕ پٔرۍ نا اَسہِ صیغ۔ صیغتُن اکھ تہٕ صیغ کیٛاہ گوٚو؟ واریاہ۔ نہ۔ تِمن اندر چھِ کینٛہہ چیٖز یِم اَسہِ سہوٗلت چھِ کران پٲدٕ سمجھنہٕ خٲطرٕ، بیٚیہِ چھِ تھوڑا مننس پٮ۪ٹھ لگان۔ فاعل تہٕ مفعول بناونہٕ خٲطرٕ۔ فاعل تہٕ مفعول بناونہٕ کِنۍ۔ کیٛازِ واریاہ مسائل چھِ تِم آسان، یِم تُہۍ پانے ہیٚکِو وۄنۍ بنٲیِتھ حظ۔ گرٛیمر کِنۍ حظ ہیٚکِو تُہۍ تِم چیٖز پانے ایڈ کٔرِتھ۔ صرف چھِ آسان کی ضوٚرَتھ اَسہِ، سانچ چھِ ضوٚرَتھ اَسہِ، یِتھ پٲٹھۍ اَسہِ مثال اوترٕ پوٚر فعل، پوٚر نہ حظ؟ فعل، پوٚر تُہۍ تٔمِس۔ یہِ تُہۍ لیکھِو، پَتہٕ لیکھِو اِنشاء اللہ۔ فعل۔ یہِ چھُ تھاوُن یاد، یُس یہِ فے، عین تہٕ لام چھُ نا، یہِ چھُ سٲنِس عربیَس منٛز بُنیاد چھُ یِہوٚے، اَسہِ افعالن ہٕنٛز آسان۔ فا، عین تہٕ لام۔ فا، عین تہٕ not only افعال، یہِ چھِ اَسہِ صفات، اسما، مطلب، اَتھ پٮ۪ٹھ چھِ صفاتن ہٕنٛز تہِ تبدیٖلی کران۔ فا، عین، لام چھُ اَسہِ میٖزان۔ کیٛاہ چھُ اَسہِ؟ میٖزان۔ سانچہِ، ترازو۔ یہِ چھُ سورُے اَسہِ فا، عین تہٕ لام، یِمے ترٛےٚ لفظ۔ کٔژ لفظ؟ فا، عین تہٕ لام۔ فعل مینز کیٛاہ گوٚو فعل؟ اوترٕ ٲسۍ پَران۔ اوس یہِ پَران کام؟ نہ۔ فی الحال لیکھو أسۍ تانۍ، یہِ چھُ کام۔ یہِ چھُ ایکویولنٹ ٹُو کام۔ بورڈس کُن دِیِو تُہۍ نظر۔ تَتہِ پٔرِو ہر بچی تہِ۔ کیٛاہ چھُ لیکھِتھ؟ بشیر صٲب، کیٛاہ چھُ لیکھِتھ؟ اَتھ ہۄتھ منٛز کیٛاہ چھُ ایڈ گوٚمُت؟ حروف لحاظ زبر زیر۔ کتٮ۪ن چھُ گوٚمُت ایڈ؟ گۄڈٕنِکہِ فا پتہٕ۔ یعنی اگر أسۍ وٕچھو نا بیسِک حروف کُس کُس چھُ یتھ منٛز؟ فا، عین تہٕ لام۔ یِہوٚے چھُنا فا، عین تہٕ لام، مگر ایڈ چھُ گوٚمُت منٛزس الف۔ باقٕے چھِ فعل کی ترٛےٚ حرف یتھ منٛز تہِ موٗجوٗد، چھِنہٕ حظ؟ چھا کِنہٕ نہٕ؟ فاعل کیٛاہ گوٚو؟ کام کرنے والا۔ کام، ہاں۔ کرنے والا۔ کرنے والا۔ طيب۔ اگر بہٕ تۄہہِ وَنہو، مفعول۔ کُس کُس چھُ حرف پَنُن؟ فا، عین، لام۔ سُہ کَتٮ۪ن چھُ؟ یہِ تہِ چھُ فا، یہِ چھُ عین، یہِ چھُ لام۔ ایڈ کَس لفظ چھُ گوٚمُت؟ میٖم کَتٮ۪ن چھُ گوٚمُت؟ گۄڈٕنیتھٕے چھُ گوٚمُت میٖم ایڈ۔ اور قبل الاخیر، یعنی ٲخری برونٛہہ چھُ گوٚمُت واو۔ اور یَتھ منٛز چھُ اَسہِ یہِ، کٔرۍ تو یہِ حرف ایڈ، بیٚیہِ چھُ یہِ حرف ایڈ۔ اور یَتھ منٛز چھُ اَسہِ الف ایڈ۔ چھُنہٕ حظ؟ اور مفعول کیٛاہ گوٚو؟ جس پر کام کیا جاتا ہے۔ نہ، جس پر کام کیا جائے، کیا گیا ہو، کیا جائے گا، اتھ منٛز چھُنہٕ کانٛہہ پریشٲنی۔ کیا جائے۔ یہِ کرِ پریزنٹ انڈیفینٹ تہِ، یہِ ہسا یہِ فیوچر دۄنوَے کور۔ سورُے کینٛہہ۔ اسمس منٛز چھُنہٕ آسان زمانُک کانٛہہ تہِ، یہِ ہسا یہِ، مطلب، مداخلت کینٛہہ۔ یُس ناوُن چھُ آسان، سُہ چھُ آسان ٹینسُک، یہِ چھُ دۄہَے۔ گوٚو اعراب تہِ گٔے نا اَسہِ چینج حظ؟ اَوٕ اعراب، یی چھُ تھاوُن اعراب۔ حروف چھِ یہِ نِشٲنۍ تھاوٕنۍ یہِ۔ یہِ چھُ فعل، یعنی فاعل۔ یَتھ چھِ شکل فاعل۔ گۄڈٕنِکِس فاہَس کیٛاہ چھُ؟ زبر۔ فاہَس چھُ زبر، الف چھُ خٲلی بِچور، عین چھُ زیر، لام چھُ پیش تہٕ فاعل۔ یہِ کیٛاہ چھُ؟ مفعول۔ یعنی وزن چھُ یِہوٚے تھاوُن یاد، مفعول۔ اوترٕ پوٚرُو تۄہہِ، یہِ چھُ وۄنۍ اَسہِ تھاوُن کیٛاہ یاد؟ یہِ چھُ اَسہِ سانچہِ۔ یہِ چھُ اَسہِ سانچہِ۔ سانچہِ۔ کینٛژن حروفن منٛز چھُو تۄہہِ مشق کرٕنۍ۔ اکھ مِنٹ۔ تھٲیِو قلم پتھر۔ سٲری حظ۔ یِتھ پٲٹھۍ چھُ پتہٕ۔ کیٛاہ گوٚو یہِ؟ کیٛاہ گوٚو نصر؟ اچھا، ترجمہٕ چھا لیکھنٕچ ضروٗرت؟ تیٚلہِ لیکھو۔ یعنی چھُ مدد منٛز۔ اسے بلکہ مدد کی۔ وۄنۍ یُس یا پھر سُہ مدد کرن وول آسہِ، یتھ وزنس پٮ۪ٹھ کیٛاہ بنہِ سُہ؟ ناصر بنے کِنہٕ ناصر؟ نہ، وۄنۍ یِہوٚے چھُ نوٗن صاد رے۔ گوٚو ییٚتہِ چھُ فا عین لام، فا الف عین لام۔ گوٚو نوٗن، اَسہِ کیٛاہ چھُ ایڈ کرُن؟ ناصر۔ کیٛاہ گوٚو ناصر معنی؟ سمجھو؟ ییٚمِس پٮ۪ٹھ وۄنۍ مدد آو کرنہٕ، مثال کے طور پر، یہِ چھُ أمِس بُڈٕ، أمِس بُڈس کیٛاہ چھُ، مطلب، کیٛاہ تام دب لوٚگمُت، کیٛاہ تام گوٚمُت، اَمہِ پتہٕ آیوٕ تُہۍ، تُہۍ چھِو أمِس کھۄنہِ تُلان، تُہۍ چھِو وۄنۍ یہِ أمِس ہٮ۪تس کینٛہہ کِنہٕ پرواے کران۔ تُہۍ کیٛاہ بنیوٕ؟ ناصر۔ یُس یہِ بُزرگ چھُ، یہِ کیٛاہ بنیو؟ منصور۔ منصور، جس کی مدد کی گئی ہو، کی جائے، کی جائے گی، کینٛہہ بلاے۔ منصور۔ اگر تُہۍ وٕچھِو، نوٗن صاد تہٕ رے۔ میٖم چھُ گۄڈٕ، ٲخری برونٛہہ کیٛاہ چھُ؟ واو۔ طیب۔ سجد، اسے مرد نے سجدہ کیا۔ اردو پٲٹھۍ چھِ لیکھان، عربی پٲٹھۍ۔ سجد۔ تَلہٕ حظ ؤنِو، سجدٕ کرنہٕ وِزِ تُہۍ کیٛاہ وَنان؟ بِلال صٲب۔ ساجدٌ۔ کیٛاہ گوٚو معنی ساجدٌ؟ وۄنۍ چھُو تۄہہِ پانہٕ یہِ کٲم کَرٕنۍ۔ ساجدٌ۔ تُہۍ چھِو سجدٕ کران۔ اللہ اکبر۔ کوٚروٕ تۄہہِ سجدٕ، وٕچھِو تۄہہِ سجدس منٛز۔ یہِ کٔمۍ سٕنٛدِ خٲطرٕ چھُ سجدٕ کران؟ اللہ سبحانہ و تعالیٰ سٕنٛدِ خٲطرٕ۔ چھُنہ کران؟ گوٚو یہِ سجدٕ کٔمِس یِوان چھُ کرنہٕ؟ رۄبس کُن۔ رۄب کیٛاہ بنیو تیٚلہِ؟ مسجود۔ مسجود۔ یہِ چھا مُشکِل؟ اگر أسۍ دَپو ییٚتہِ مسجود نہ، ژٕ پوٚر ڈکشنری، بٔڑ پہم پوٚر، کیٛازِ مسجود چھُ کَتہِ؟ تہٕ نہ یارٕ، اَتھ چھِ روٗٹ وٲڈ شیٖن جیٖم دال سجدہ، مسجود گوٚو جس کو سجدہ کیا گیا، یُس مسجود بنانا، مسجود۔ مُشکِل چھا؟ طیب، عبد، اس ایک نے عبادت کی۔ شاباش، ہاں؟ عابد۔ طیب، تَس گۄڈٕ تُہۍ ؤنِو، ؤنِو، ہاں؟ مبعود نا؟ مبعود نا کِنہٕ معبود؟ گوٚو میٖم تھاوو گۄڈٕنیتھ أسۍ، تَمہِ پتہٕ چھُ عین تھاوُن اَسہِ۔ بیٚیہِ واو بوٗ تہٕ دال۔ معبودٌ۔ کیٛازِ اَسہِ نِش چھُ عین، با تہٕ دال۔ سُے آو اَسہِ ییٚتٮ۪ن، عین، با تہٕ دال۔ گۄڈٕنیتھ چھُ میٖم، سٲرسٕے کوٚر میٖم ایڈ گۄڈٕ، ٲخری برونٛہہ کیٛاہ چھُ کوٚرمُت ایڈ؟ واو۔ چلو، تُہۍ ؤنِو، تُہۍ ؤنِو أتی۔ قتل، کیٛاہ وَنان قتل؟ حضرت ؤنِو۔ قتل، کیٛاہ وَنان؟ مطلب، اردو پٲٹھۍ ترجمہٕ۔ اس ایک مرد نے قتل کیا۔ وۄنۍ یُس قتل کرن وول چھُ، تٔمِس کیٛاہ وَنو؟ شاباش۔ اگر أسۍ سُے وَنہِ ہا، ییٚمِس پرٛژھنہٕ یی ہا، کوٗتاہ رُت گژھِ ہا۔ پتہٕ ییٚمہِ ساتہٕ پنٕنۍ وٲرۍ چھِ واتان، پتہٕ چھِ بیٛاکھ ژھۄپہٕ کران۔ قاتل۔ تَلہٕ حظ، تُہۍ ؤنِو، یُس وۄنۍ قتل کرناو۔ ہاں؟ کیٛاہ گوٚو وَنان مقتول؟ یُس قتل آو کرنہٕ، یُس مارنہٕ آو، پتھر بِہِتھ چھُ وۄنۍ شۄنٛگِتھ سُہ، أمِس چھُ یَژھان چھُ مقتول۔ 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 تُہۍ ؤنِو، اعجاز صٲب۔ شاباش۔ ضرب۔ کیٛاہ گوٚو مطلب ضرب، اعجاز صٲب؟ اسے بولتے ہیں پیٹا، مطلب مارا، پنشمنٹ۔ یہِ چھُنہٕ قتل یہِ آسان، یہِ چھُ آسان یہِ چوبہٕ۔ نہ۔ کیٛاہ گوٚو مطلب ضارب، مشہوٗر صٲب؟ مارنے والا۔ ضارب۔ طیب۔ جو مارا گیا ہو، تٔمِس کیٛاہ وَنو أسۍ؟ ہاں؟ مضروب۔ مضروب۔ مشہوٗر صٲب۔ شرع۔ شارع۔ شارع۔ شرع مینز کیٛاہ گوٚو؟ اس نے شرع کیا۔ شرع نہیں کیا، یہِ چھُنہٕ ایکسپلین کرُن کینٛہہ۔ شریعت وضع کرنا۔ شارع۔ اور شارع کُس چھُ؟ اللہ سبحانہ وتعالیٰ۔ یہِ کینٛژھا آیہِ جٲیِز بناونہٕ، اجازت آو اسلام دِنہٕ، یہِ کٔرۍزیو، اتھ کیٛاہ وَنو؟ مشروع۔ مشروع۔ ٹھیٖک چھا؟ مشروع مینز کیٛاہ گوٚو؟ مشروع چھُ یہِ چھُ فاعل کِنہٕ مفعول؟ یہِ چھُ اسم مفعول۔ طیب۔ یاسر صٲب۔ یسر۔ یاسر۔ دَپ بہٕ حظ۔ یسر، اس نے سہولت۔ اس نے سہولت۔ یاسر۔ میسور۔ نہ، جس کے اوپر اب سہولت کی جائے، تٔمِس کیٛاہ وَنو؟ نہ، مسرور نہٕ کینٛہہ، میسور۔ شیر میسور، ٹیپو سلطان۔ چھُنا بوٗزمُت تۄہہِ، پوٚرمُت چھُنا؟ میسور۔ وۄنۍ چھُ تَتھ عربی ناو کِنہٕ کٲشُر ناو؟ عربی۔ عربی ناو، میسور۔ ییٚتہِ ہٮ۪کو ؤنِتھ ذہب۔ نہ، ذہب حظ بَنہِ نہٕ کینٛہہ۔ ذہب حظ کیٛازِ بَنہِ؟ یہِ چھُنہ فعلِ لازم، یَتھ تُہۍ وَنان چھِو اِنٹرٛانزِٹِو۔ یِتھ پٲٹھۍ ایٚکٹِو پیسِو کانسیپٹ چھُ آسان، پیسِو وایِس چھُ تٔتھۍ بَنان یُس ایٚکٹِو وایِسَس منٛز ییٚلہِ ؤرٕب ٹرٛانزِٹِو استعمال کران۔ یعنی سۄ کٲم یَتھ منٛز فاعل تہٕ مفعول، فاعل سٕنٛز ضروٗرت چھَنہٕ پرٛٮ۪تھ فعلَس، مگر مفعول سٕنٛز ضروٗرت چھَنہٕ پرٛٮ۪تھ فعلَس کِہیٖنۍ۔ مےٚ اوس تۄہہِ تام اوکُن، یہِ کیٛاہ گوٚو فعلِ لازم کیٛاہ گوٚو تہٕ فعلِ متعدی کیٛاہ گوٚو؟ یعنی ٹرٛانزِٹِو یُس اِنگلِشَس منٛز چھُ، سُے چھُ کانسیپٹ آسان۔ تہٕ یِمنٕے گژھِ تِمے کانسیپٹ۔ اَتھ ذہب حظ بَنہِ نہٕ مذہوبٌ کِہیٖنۍ نہٕ۔ خرج تہِ بَنہِ کِہیٖنۍ۔ یہِ چھُنہ اِنٹرٛانزِٹِو ؤرٕب، اَتھ منٛز چھُ اوبجیکٹ سٕنٛز ضروٗرت آسان کِہیٖنۍ نہٕ۔ طیب، ظلم، نجیب صٲب۔ ظالم۔ ظلم۔ ظالم۔ ظالم۔ یُس وۄنۍ ییٚمِس پٮ۪ٹھ ظُلُم کرنہٕ آو۔ مظلوم۔ تٔمِس کیٛاہ وَنو زور زور؟ مظلوم۔ طیب، جبر۔ جابر۔ جابر۔ مجبور۔ مجبور۔ نظر، اس نے دیکھا۔ ناظر۔ ناظر۔ منظور۔ منظور، جس کو دیکھا گیا۔ دیکھا گیا۔ منظور چھُ لفظ معنی قبول نہٕ کینٛہہ۔ جلس۔ جلس آسہِ پٮ۪ٹھ تہِ لیکھُن۔ کیٛازِ جلس چھُ اِنٹرٛانزِٹِو ؤرٕب۔ تۄہہِ آو سمجھ حافظ صٲب؟ حافظ صٲب چھِ أسۍ۔ حافظ صٲبن چھُ حفظ۔ حفظ۔ اس نے حفظ کیا۔ یُس حفظ کران سُہ کیٛاہ وَنان؟ حافظ۔ یہِ حفظ کرناو تَتھ کیٛاہ وَنان؟ ہے، یہِ ہسا چھُ محفوظ۔ ژےٚ دوٚپُے نا، یہِ چھُ محفوظ، یہِ چھُ، یعنی یہِ چھُ حفظس منٛز۔ سیو آمُت کرنہٕ۔ محفوظ۔ القرآن محفوظ في قلوب المؤمنين۔ القرآن محفوظ۔ قرآن حفاظت شدہ ہے۔ فی قلب الحافظ۔ کٲشِر پٲٹھۍ، ژھوٚٹ پٲٹھۍ۔ فی قلب الحافظ۔ نہ، نہ، کیٛاہ گوٚو؟ حافظ کے دل میں، مطلب، فی قلب الحافظ۔ القرآن محفوظ فی قلب الحافظ۔ ووٚنُن حظ؟ طیب۔ لاسٹ کَتھ۔ قرأ۔ یلا، اَتھ چھُ اَسہِ ضروٗری کینٛہہ۔ اَتھ چھُ تۄہہِ پَنٕنۍ۔ قرأ، کیٛاہ گوٚو معنی قرأ؟ آ، تۄہہِ پٔرِو وۄنۍ قرأ۔ اس نے پڑھا۔ شاباش، یُس پرن وول آسہِ، تٔمِس کیٛاہ وَنو؟ قاری، یِتھ پٲٹھۍ۔ بوٚڑ۔ قاری اُن۔ وۄنۍ یہِ پرنہٕ کیٛاہ سا؟ مطلب گۄڈٕ، بسم الله الرحمن الرحيم، الحمد لله رب العالمين، الرحمن الرحيم۔ پٔرِو زٕ آیتہٕ، ترٛےٚ آیتہٕ۔ گوٚو، بہٕ کیٛاہ بنیوس اَتہِ؟ قاری۔ پرنہٕ کیٛاہ آو؟ سورہ فاتحہ یِم ترٛےٚ آیتہٕ۔ یِم ترٛےٚ آیتہٕ کیٛاہ بنے؟ مقروء۔ وٕچھ، یِم چھِ زٕ چھِ، اکھ گوٚو مکروہ۔ دَپان یِہوٚے، سُہ گوٚو کریہ۔ اس ایک نے ناپسند کیا۔ اسے ناپسند کرنا، سُہ کیٛاہ گوٚو؟ کاریہ، ناپسند کرنے والا۔ یَتھ حظ یہِ چاے حظ ٹِٹھٕے، یَتھ نہ حظ دۄدٕ رَس تہِ ترٛٲوِتھ۔ دَپان حظ، یَتھ کِلوٗ ترٛٲوِتھ دۄد۔ دَپان گوٚو کوٚت؟ دَپان توٚتُے یوت باسان چھُ۔ صحیح۔ کاریہ۔ اَمہِ پَتہٕ گوٚو، یہِ کَس ناپسند کَسے کران؟ گوٚو چاے کیٛاہ بنے؟ مکروہ۔ یہِ کیٛاہ سا تہِ ناپسند کرنہٕ آو، تَتھ چھِ أسۍ وَنان مکروہ۔ مقروء، مکروہ۔ چھُنا؟ القرآن مقروء كل يوم۔ القرآن مقروء، قرآن پڑھا جاتا ہے كل يوم، ہر روز۔ چھُنہٕ حظ؟ کلیئر گوٚو یہِ؟ اَتھ قرأہَس یہِ کریہ۔ چھوٹی یے تہٕ بیٚیہِ ہمزہ سۭتۍ مہٕ، یَتھ گوٚو نا یِہوٚے، یِم لٔہٕکۍ لحاظ گوٚو یِہوٚے۔ کَتھ حظ؟ قرأ، قارئ۔ یا آو اَتھ یا آو منٛز۔ منٛزس پتہٕ ہمزہ۔ تَتھ منٛز گٔے أتھی تہِ۔ گوٚو ٹھیٖک چھا؟ یِتھ پٲٹھۍ چھا ٹھیٖک؟ یہِ ہمزہ چھُنہٕ کُنُے زیادٕ شوٗبان کِہیٖنۍ۔ یہِ چھُ برٛونٛہہ کُن، یہِ چھُ اصل خطوٗطن ہٕنٛز اکھ۔ جیسے یِتھ پٲٹھۍ چھِنہ وَنان، مثال کے طور پر، یہِ کیٛاہ گوٚو؟ یِتھ پٲٹھۍ چھِ أسۍ ہٮ۪کان، چھُنہ، یہِ چھُ خطِ عثمانی آسان۔ وۄنۍ چھُ آسان یہِ بۄن ہسا، یُس یہِ قاری، یُس ہمزہ چھُنہ، ہمزہ گژھِ سیٖٹ، کُرسی، یہِ چھُنہٕ کُرسی ورٲے بیٚہوان۔ مطلب، ہمزہ چھُ زبردست کُرسی یژھان تھاوُن۔ یہِ دَپان، تھٲیزیو مےٚ کُرسی تَل کِنۍ بۄن، یہِ چھُ اَسہِ کُرسی پٮ۪ٹھ، پانہٕ چھُ ہمزہ بِہِتھ أتھۍ پٮ۪ٹھ۔ بات چھےٚ نا؟ تُہۍ چھِو مےٚ گژھان مےٚ توٚر فِکرِ اِملٲہی کہِ لحاظ، بہٕ چھُس دَپان، اُردوَس منٛز چھِنہٕ أسۍ پَران یہِ ہمزہ چھِنہٕ أسۍ پَران اُردوَس منٛز۔ اُردو چھُ عربی۔ اَسہِ کیٛاہ چھُ اُردو آسان؟ اُردو ہیٚکہِ کینٛہہ تہِ، مطلب، ٲسِتھ، عربی چھُ عربی۔ أسۍ چھِ سمجھان اُردو چھِ عربی چھِ۔ وۄنۍ چھُو تُہۍ دَپان، ہَتہٕ حظ مولوی صٲب، یُس یہِ ہیٚچھنٲوۍ، یہِ چھُ اُردو تہِ یی برابر۔ یہِ رَلیو، مگر سورُے ما رَلہِ؟ سورُے رَلہِ نہٕ کینٛہہ۔ یہِ چھُ لیکھنٕچ ضروٗرت کَتہِ؟ گۄڈٕنیُک اَکھ۔ چلو، ٹھیٖک۔ اگرے کانٛہہ ژوٗر چھِنہ، ژوٗر حظ۔ ژوٗرَس کیٛاہ چھِ عربی، ژوٗرِ کیٛاہ چھِ وَنان؟ سرق۔ سیٖن را قاف، سرق۔ وۄنۍ یُس ژوٗر صٲب آسہِ، تٔمِس کیٛاہ وَنو؟ سارق۔ یہِ تٔمۍ ژوٗرِ نیوٗ؟ مسروق۔ اَتھ پٮ۪ٹھ چھُ بَنہِ نا وۄنۍ پانَے، یہِ چھُ پانَے مطلب اَنڈرسٹینڈ کَرُن۔ گوٚو یُس یہِ فعل چھُ اَسہِ، یہِ چھُ اَسہِ، یُس اَسہِ اُردوَس منٛز مصدر چھُ آسان، تِتھَے پٲٹھۍ چھُ ییٚتہِ مطلب۔ نہ، یہِ چھُ فعل، یہِ چھُنہٕ مصدر۔ یہِ چھُ میزان۔ مصدر گوٚو اسم۔ یُس مصدر چھُ آسان ہمیشہ سُہ ناوُن۔ مصدر چھُنہٕ زٕہٕنۍ تہِ آسان فعل، مصدر چھُ آسان ناوُن۔ مصدر یِم چھِ آسان، تِم چھِ آسان اَسہِ ہمیشہ اسمِ مصدر، نہ کہِ فعلِ مصدر۔ فعلِ مصدر چھُنہٕ کانٛہہ روٚٹ ورڈ۔ اسمِ مصدر، اسمِ مشتق، اسمِ جامد۔ تَمہِ منٛز چھُ اَسہِ مصدر پَتہٕ اسما تہِ نیران تہٕ افعال تہِ۔ تِتھَے کٲٹھۍ چھُ مطلب سورُے چھُ اَسہِ، مطلب، نصر چھُ مطلب بیسِک ورڈ۔ نہ، یہِ چھُ نصر، نصر، یہِ چھُنہ نصر، یہِ چھُ فعل۔ نصرٌ چھُ اَمیُک بیسِک، نصر۔ اچھا، نصرٌ۔ نصرٌ، دُ پیش سۭتۍ۔ یا النصر۔ فتح، خاندارو، فتح۔ کیٛاہ گوٚو بنا؟ اس ایک نے کھولا۔ کھولنے والا۔ فاتح۔ بہٕ چھُس دروازٕ ترٛاوان یَلہٕ، بہٕ کیٛاہ بنووُس؟ فاتح۔ کھولنہٕ کیٛاہ دروازٕ؟ سُہ کیٛاہ بنوو؟ مفتوح۔ الباب مفتوح۔ کوٗتاہ سہل چھُ۔ تۄہہِ چھا تام مولوی صٲب، بہٕ ترٛاوٕ وۄنۍ زیادٕ ژےٚ یوٗت رَٹو تۄہہِ۔ اَسہِ اوس نہٕ یِنٕچ ضروٗرتھٕے یور۔ مطلب، اَسہِ کیٛازِ لیوٗکھ نہٕ تیٚلہِ نصرُنُے؟ اَسہِ کیٛازِ لیوٗکھ نہٕ کام کا نام؟ اَسہِ کیٛازِ لیوٗکھ کام؟ تِکیٛازِ اَسہِ لیوٗکھ پٮ۪ٹھٕ کَنۍ فعل۔ اَسہِ لیوٗکھ نہٕ پٮ۪ٹھٕ کَنۍ کام، نہ کہِ کام کا نام۔ بیٚیہِ چھُ آسان ورب، چھُنہٕ آسان پانہٕ کینٛہہ۔ مطلب، کام چھُ ییٚتٮ۪ن فعل، یہِ چھُنہٕ اَسہِ لیوٗکھمُت، مطلب، یہِ چھُنہٕ اَسہِ سمجھ کہِ فعل ہسا چھُ کُنہِ کامہِ کٲم آسان۔ جلس اس ایک نے یہِ چھُنہٕ کام کا نام کینٛہہ فعل، یہِ چھُ کام بذات، یہِ چھُ وَنان، تَوَے کوٚر۔ صحیح۔ ٹھیٖک چھُ۔ أسۍ ہٮ۪کو لیکھِتھ النصر، مطلب وُنہِ چھُ ذهب، أسۍ وَنو الذهاب۔ تَتھ چھِ آسان، یُس مصدر چھُ آسان، مصدر چھُ ضروٗری اَسہِ ییٚتہِ ترٛٮ۪ن حرفَن پٮ۪ٹھ، مصدر ہیٚکہِ اَمہِ کھۄتہٕ زیادٕ گٔژھِتھ۔ تَمہِ موٗجوٗب چھُ ییٚتہِ تہِ تھوڑا پرابلم۔ ٹھیٖک۔ البتہ یِمن تہِ افعالن خانٛدارو ترٛٮ۪ن لفظن پٮ۪ٹھ آسہِ فعلِ ماضی، یِمن تہِ فعلن ماضی آسہِ کٔژَن لفظن پٮ۪ٹھ؟ ترٛٮ۪ن۔ ترٛٮ۪ن۔ تَتھ بَنہِ فاعل یَتھ فصلَس یِتھَے پٲٹھۍ۔ ٹھیٖک۔ جلس جالس، ذهب ذاهب۔ پتہٕ چھُ دوٚیمِس یعنی اتھ بنیا مفعول به۔ اگر یہِ ٹرانزِٹِو ورب اوس نہٕ کِہیٖنۍ، تیٚلہِ بنٮ۪س مفعول۔ اگر نہٕ اِنٹرانزِٹِو اوس نہٕ، یہِ اِنٹرانزِٹِو، اگر یہِ ٹرانزِٹِو اوس، تیٚلہِ چھُ گۄڈٕ اِنٹرانزِٹِو آسہِ، تیٚلہِ مطلب فعل متعدی۔ یہِ پٮ۪ٹھ تۄہہِ برونٛہہ کُن یہِ فعل لازم کیٛاہ گوٚو، فعل متعدی کیٛاہ گوٚو، تعدد کَتھ پٮ۪ٹھ چھُ گژھان، ییٚتہِ أسۍ وَنان چھِ ٹرانزِٹِو نہ۔ طيب، نصر ناصر، وقف جلس جالس۔ مطلب فاعل بننس منٛز چھُنہٕ تۄہہِ پرابلم۔ ترٛٮ۪ن حروفن یِمن پٮ۪ٹھ یُس ماضی اندر کٔژن حرفن آسہِ مشکل؟ ترٛٮ۪ن۔ ترٛٮ۪ن، یِتھ پٲٹھۍ تۄہہِ ییٚتٮ۪ن آسہِ سٲری ترٛےٚ حروف۔ آو تۄہہِ سمجھ؟ نہ۔ تسلیٖم صٲب، سمجھ آو تۄہہِ؟ کلیئر چھا یہِ؟ قائم۔ بیٛاکھ گوٚو شرح، شیٖن رے تہٕ ہے۔ شرح، ایکسپلین کرُن، وضاحت کرُن۔ شریعت، یہِ درٛامُت شریعت وضع کرُن۔ إن الله شرع في الشريعة، اللہ تعالیٰ ہن کٔر شریعت، مطلب شرع کٔر، مطلب تٔمی کٔر قٲیِم شریعت، مطلب هذا مشروع، مشروع مینز گوٚو یجوز، یعنی شریعت میں اس کی اجازت ہے۔ نافذ۔ نافذ کر۔ شرع، نعم۔ مطلب، إن الله شرع خمس صلوات في اليوم لكل إنسان۔ یہِ چھا مُسلمان نماز فرض کِنہٕ اِنسان؟ اِنسان۔ یہِ چھُ اِنسان، اور یُس یہِ مانہِ، تٔمِس چھُ پتہٕ ناو، تٔمِس چھُ ناو مُسلمان۔ نعم۔ طيب۔ کِتابہِ کُن تھاوو أسۍ نظر۔ یُس أزیُک سبق چھُنا، یہِ چھُو تۄہہِ پانے، یہِ چھُو تۄہہِ پوٚرمُت آلریڈی۔ مگر وۄنۍ چھُ تۄہہِ رَژھ کھنٛڈ۔ تۄہہِ اوسوٕ پوٚرمُت بٲے ٹوٹھ، آز چھُ آمُت بیٚنہِ ٹٲٹھ۔ یِژٕے چھِ فرق۔ مول موج چھُ کُنُے، گرٕ تہِ چھُ اَکوے۔ اگر تۄہہِ گۄڈٕنیُک ورق کھوٗلِو، گۄڈٕنیُک، یہِ گوٚو گۄڈٕنیُک پیج یُس تۄہہِ اوسوٕ لیوٚکھمُت رفس پٮ۪ٹھ، مولوی صٲب رف پھیرو اوترٕ گوٚو ماتامال سُہ وُچھ تَتہِ، تُہۍ ؤنِو مےٚ گۄڈٕنیُک۔ اگر وۄنۍ تۄہہِ کِتاب آسہِ سۭتۍ، کِتابہِ پٮ۪ٹھ چھُ اِنسان تھوڑا غور کُن۔ اگر تۄہہِ کِتابہِ پٮ۪ٹھ حِساب گۄڈٕنیُک دۄہ لیوٚکھمُت، ییٚلہِ مےٚ وۄنۍ آیاو، سُہ اوس نہٕ أتی لیکھتٕے، تہٕ تیٚلہِ ٲس آز زیادٕ محنت کَرٕنۍ کِہیٖنۍ۔ ییٚمِس وۄنۍ رف چھُ، 50% آسان رف رٲوی۔ اَسہِ آسن گری مٔشِتھ گٔمٕتۍ، تِمن بہٕ ترٛاوٕ جلدی منٛز، پَتہٕ چھُ مےٚ بدل کِتاب آسان، تہٕ دوٚپمَے، نہ، وہ کاپی آسہِ۔ تَوٕ موٗجوٗب سُہ روزِ تٔتی۔ پَروا تیٚلہِ تھوڑا بہت؟ طيب۔ ہیٚرمہِ تورے یہِ بورڈس پٮ۪ٹھ حظ۔ سمجھ آوا کوٚرِو؟ کُنہِ جایہِ ما آو نہٕ سمجھی کینٛہہ؟ یہِ چھُ زیر کران۔ طيب۔ تہٕ حظ، یہِ بوزنٲیِو، نصرس پٮ۪ٹھ بوزنٲیِو سٲری سیٖغہٕ جلدی سٲری۔ باجماعت۔ ییٚلہِ مےٚ گۄڈٕ نصرتُم نصرتُم۔ بیٚیہِ بڑایہِ۔ نصر۔ یوٚتَتھ تام یہِ گژھِ نہٕ یاد، توٚتام چھُنہٕ سیٚزر اِنسانَس کینٛہہ۔ تہٕ سجد پٔرِو۔ سجد، عبد، عبد، عبد۔ قتل۔ ضرب، ضرب، ضربت، ضربت، ضربتما۔ شرع۔ ناپسند کرنے والے کو بولیں گے کارہون۔ اگر وۄنۍ زٕ آسن۔ تھٲیِو أتی دۄن۔ دادا، ییٚتہِ اکھ۔ کریہ۔ اور یُس یہِ چھُنہ یہِ فعل، ہوٚتہِ آو نہٕ یہِ کَرَہا، یہِ آو کَرِہا۔ یہِ چھُ تھوڑا لِٹل بِٹ تبدیٖلی گژھان، یہِ پَرو أسۍ اِنشاء اللہ أکسٕے گوٚوُس منٛز اِنشاء اللہ۔ چھا ٹھیٖک؟ یہِ چھُنہٕ سیوٚد مسلہٕ۔ طیب، شرب۔ شرب۔ شرب میٖنٕز اُسے نے پیا۔ چٮ۪نہٕ وٲلِس کیٛاہ وَنو؟ شارب۔ طیب۔ اَمیُک یُس مفعول بہ آسہِ؟ وٕچھِو، وٕچھِو۔ أنا شارب والماء مشروب۔ پانی جو پیا جاتا ہے۔ اب اس بہٕ بنیوس شارب۔ طیب۔ شرب شارب، شرب شارب مشروب۔ نہ، شرب شارب مشروب۔ یُس اَمیُک مشروع صٲب اَسہِ چھُنہ مصدر شرب، سُہ چھُ شراب۔ کیٛاہ چھُ؟ شیٖن رے الف بے، شراب۔ شراب۔ شراب معنی چھُ اردو پٲٹھۍ ہیٚچھُن کِنہٕ عربی پٲٹھۍ؟ اگرے اردو نہ أنِو، گٔے خراب۔ دوٚپ اَکہِ دۄہ، کٔمۍ تام ہٲج، دوٚپُن، "نہ، مےٚ وٕچھ پانہٕ لیکھِتھ شراب بارد۔" شراب اوس کوٗتاہ تَتہِ؟ حالانکہ سُہ کیٛاہ چھُ وَنان شراب بارد؟ ٹھنڈا ڈرنک، کول ڈرنک۔ مطلب ڈرنک کانٛہہ تہِ ٲسۍ نا مطلب، سُہ چھُنہ لیکھِتھ ہُہ۔ اور یُس نعوذ باللہ حرام چھُنہ، مطلب یُس یہِ شراب چھُ، سُہ چھُ اردو پٲٹھۍ، سُہ چھُ خمر۔ يا أيها الذين آمنوا إنما الخمر والميسر والأنصاب والأزلام رجس من عمل الشيطان فاجتنبوه لعلكم تفلحون۔ طيب، گوٚو شارب مشروب۔ أكل، ہمزہ، ہمزہ سۭتۍ، أكل کھانا۔ أكل، اُسے نے کھایا۔ آكل، یہِ چھُنہٕ ہُہ عاقل کینٛہہ، یہِ چھُ عینس سۭتۍ، ہمزہ سۭتۍ۔ آكل، آكل۔ یہِ گژھِ آسُن کھیوٚن چیوٚن پتہ، کیٛازِ یہِ چھُ عام چیٖز، کھیوٚن چیوٚن۔ آكل، بلال صٲب۔ بلال صٲب چھُ وُٹھ پیٹھ۔ أمِس پیوٚو کیٛاہ تام یاد کھیوٚنُک مسلہٕ۔ تہٕ یہِ کینٛژھا کھٮ۪نہٕ یی، تَتھ کیٛاہ وَنو؟ مأکول۔ چھُنہ میٖم ہمزہ۔ یَتھ چھُنہ مفعول مأکول۔ مأکول۔ مأکول مینز کیٛاہ گوٚو؟ ہاں؟ مأکول جو چیز کھائی جائے۔ کُنہِ ساتہٕ وَنان یہِ چھُ معقول کَتھ۔ سۄ چھِ آسان عینہٕ سۭتۍ۔ عقل یعقل عاقل۔ تہٕ معقول یعنی یُس عقل قبول کرِ، یہِ چھِ معقول کَتھ۔ مطلب یہِ چھِ عقل سمجھس منٛز یِوان۔ چھُنہ حظ؟ سُہ چھُ آسان معقول عینہٕ سۭتۍ۔ چھُنہ حظ؟ معقول تہٕ مأکول۔ اگر ہمزہ سۭتۍ وَنو، سُہ گوٚو معنی جو چیز کھائی جائے۔ کلیئر چھا یہِ؟ سمجھ آو تۄہہِ؟ ییٖژ پٮ۪ٹھ گژھِ نا فاعل مفعول اَسہِ کلیئر انشاءاللہ۔ صحیح نا؟ الدرس السادس۔ انشاءاللہ یہِ گژھِ کلیئر، یہِ چھُ بالکل سادٕ، یہِ چھُنہٕ کِہیٖنۍ تہِ سمجھ۔ الدرس السادس، تُہۍ تٔرِو کِتاب۔ الدرس السادس کیٛاہ چھُ؟ هذه۔ کیٛاہ چھُ یہِ؟ تَلہٕ حظ گۄڈٕنیُک سبق کھوٗلِو، یُس اَسہِ لیکھیو۔ هذا۔ تَمہِ دۄہ کیٛاہ لیکھیو اَسہِ؟ هذا۔ گۄڈٕ لیکھیو هذا اسم الإشارة للكلمة۔ سیم چھُ یِہوٚے کاپی پیسٹ تہٕ شوٗٹ۔ بہٕ وَنہٕ یَتھ تہِ دٔپۍ، هذه تہِ چھُ 100% تی، لیکھنٕچ چھےٚ گۄڈٕ ضوٚرَتھ؟ نہ حظ۔ ہا، مگر تۄہہِ چھُو لیکھنٕچ ضوٚرَتھ۔ تۄہہِ چھُو گَرِ اَتھ پٮ۪ٹھ الگ پیج بَناوُن۔ هذه اسم الإشارة للكلمة۔ داوود صٲب چھا لیکھِتھ چھا کِنہٕ نہ؟ کَتہِ تَلہٕ مےٚ ہاو؟ ممتاز۔ أتھۍ کُن چھِ دِنان۔ دوٚیِم سطر کیٛاہ چھِ لیکھِتھ؟ هذا کا معنی یہ ہے۔ برابر هذه کا معنی یہ ہے۔ رلے نا بار، یہِ چھُ کُنُے رَس کَرِ فرق، وٕچھ وۄنۍ بٲے ٹوٹھ۔ تَلہٕ بیٛاکھ پٲٹھۍ ترٛیٚیِم کیٛاہ چھُ؟ هذا ایک مذکر کے لیے استعمال کیا جاتا ہے۔ کوڑیو، آز کیٛاہ چھُ تیٚلہِ وۄنۍ؟ هذه یَس کَرُن؟ هذه ایک مؤنث کے لیے استعمال کیا جاتا ہے۔ أسۍ وَنوا هذا ولد کِنہٕ هذه ولد؟ أسۍ وَنوا هذا بنت کِنہٕ هذه بنت؟ أسۍ وَنوا هذه ساعة کِنہٕ هذا ساعة؟ یہِ چھِ فرق، باقٕے چھَنہٕ پریشٲنی۔ دوٚیِم کیٛاہ ووٚن اَسہِ؟ هذا ایک مذکر کے لیے استعمال ہوتا ہے، یہ تو هذه ایک مؤنث کے لیے استعمال ہوتا ہے۔ لاسٹ پوائنٹ کیٛاہ لیکھیو؟ هذا عاقل اور غیر عاقل دونوں کے استعمال ہوتا ہے۔ هذه چھُ برابر عاقل اور غیر عاقل دونوں کے استعمال ہوتا ہے۔ وۄنۍ چھُ صرف اَتھ منٛز اَکھ چیٖز تھاوُن خیال۔ اے واللہ، اے واللہ، اَتھ چھُ صرف اَکھ چیٖز تھاوُن فرق هذا تہٕ هذه یَس منٛز۔ یہِ چھُ هذا أکِس مذکر سۭتۍ استعمال گژھان، هذه چھُ گژھان اَمہِ بجایہِ أکِس مؤنث سۭتۍ استعمال۔ باقٕے چھُ پوائنٹ سیم۔ کلیئر چھا؟ تی تو وۄنۍ نظر۔ هذه یہ۔ هذا ابن حامد۔ بیٚیہِ پٔتمہِ سبق۔ هذا اگرے ژَٹو، تَتہِ کیٛاہ روٗد؟ مضاف مضاف الیہ۔ ابن حامد۔ کیٛاہ گوٚو معنی ابن حامد؟ مُشکِل ما چھُ سبق؟ نہ حظ۔ گوٚب ما گژھان پَرُن؟ نہ حظ۔ کروا ییٚتی نِندٕر تیٚلہِ سٹارٹ؟ ترٛاوو فِلحال برٛونٛہہ، اگر تُہۍ گوٚب آسہِ۔ مُشکِل وٕنیُک تام چھُنہٕ مطلب ییٖتیٛاہ آسہِ نہٕ پوٚرُے کینٛہہ آز تہٕ أسۍ کیٛاہ کرو آز؟ یہِ اوس پٔتمہِ وِنہِ چلان سۭتۍ۔ ٹھیٖک۔ هذا ابن حامد، کیٛاہ گوٚو معنی حظ؟ اگرے گوٚب گژھِ، دوٚپ ہے ٹھٔہر حظ، کر حظ تھپھ مولوی صٲب۔ ابن حامد گوٚو مضاف مضاف، ابن حامد، حامد کا بیٹا، بیٚیہِ چھُ حاضر بِہِتھ۔ اہن حظ، یہِ گوٚو یہ حامد کا بیٹا ہے۔ اگر مُشکِل گژھِ، ٹھہراو کرو پٲدٕ۔ دیُت مضاف مضاف الیہ الگ گۄڈٕ کٔڑِتھ، ابن حامد۔ پتہٕ چھُ ہذا پیوٗنٛت کھنٛڈ، یہِ کتھ پریشٲنی پتہٕ؟ یہ حامد کا بیٹا۔ یُس یہِ ابن حامد چھُ مضاف مضاف الیہ، اتھ تھٲیِو تُہۍ گۄڈٕ یہِ کا کے بنٲیِتھ۔ حامد کا بیٹا۔ پتہٕ چھُ بُتھِ یہ یوت، یہ کوٚت ژَلہِ پتہٕ؟ یہ حامد کا بیٹا ہے، جائے سر۔ کلیئر چھا؟ امہِ پتہٕ چھُ و، او۔ هذه، وۄنۍ کٔمِس کُن چھُ اِشارٕ؟ ووٚن کٔمِس کُن؟ نہ، أکِس حظ وَنان کٔژ؟ أکِس۔ بنت یاسر، مضاف مضاف الیہ۔ یاسر کی۔ أسۍ چھا وٕنکیٚس یاسر صٲبَس کُن اِشارٕ کران کِنہٕ یاسر صٲبنہِ کورِ کُن اِشارٕ کران؟ سُہ چھُ مُصنِفَس کُن۔ هذه بنت یاسر، یہ یاسر کی بیٹی۔ کلیئر چھا؟ کُنیتس پٮ۪ٹھ چھِ لگان اَسہِ یہِ پیش، مطلب ابن، بنت وغیرہ۔ پیشی ووت کِنہٕ اَتھ چھِ تبدیل گژھان؟ یہِ چھُ مضاف مضاف۔ سٲرسٕے گژھِ تبدیل۔ یہِ چھُ وۄنۍ اَمہِ موٗجوٗب پیش، یہِ چھُ مضاف۔ ٹھیٖک۔ اگر یہِ بدل کینٛہہ آسہِ ہا، بٕتھِ حرفِ جار آسہِ ہا آمُت، تیٚلہِ گژھِ ہا تبدیل۔ تیٚلہِ گژھِ ہا۔ نہ، چھُ یہِ پانہٕ تہِ آسان، بنتِ۔ بنتِ کیٛازِ؟ سُہ گوٚو اردو پٲٹھۍ۔ نہ۔ بنتِ کیٛازِ آسہِ؟ بنت۔ سورُے چیٖز چھُ آسان اسمس منٛز تُت تُت تُت۔ خلاص۔ وهذه بنت یاسر۔ اگرے ال لگاووس بٕتھِ، البنت۔ نتہٕ چھُ بنتٌ، چھُنہ؟ وۄنۍ کیٛازِ آو اَتٮ۪ن اَکُے تیٚلہِ بنت؟ تِکیٛازِ یہِ چھُ مضاف۔ اَتہِ چھُ، نہ۔ یہِ چھُ أکِس پٮ۪ٹھ ہمیشہ۔ اگر بہٕ تۄہہِ وَنو نا بنت، گۄڈٕ بوٗزِو تُہۍ۔ یہِ تھٲیِو تُہۍ یہِ ذہنَس منٛز کلیئر، کیٛازِ أکِس آسہِ ہٮ۪کان سَمجھِتھ کینٛہہ۔ اَسہِ چھُ پوٚرمُت کانسیپٹ یِتھ پٲٹھۍ تہِ۔ یہِ کیٛاہ چھُ حظ؟ ہاں، کوریو۔ قلم۔ یہِ کیٛاہ چھُ کوریو؟ یہِ چھا کامن ناوُن کِنہٕ پراپر ناوُن؟ کامن۔ Common noun. یہِ کیٛاہ چھُ؟ القلم۔ یہِ چھُ اسمِ معرفہ۔ بہٕ اگرے وۄنۍ ییٚتٮ۪ن لیکھٕ قلم، یہِ چھَنہٕ کانٛہہ شکلٕے عربیَس منٛز۔ ما چھِ؟ مےٚ دوٚپ، یا لیکھ القلم، نتہٕ لیکھ قلمٌ۔ مگر وٕچھ تہٕ نتہٕ ژٕ کیٛاہ چھُکھ تَمنا؟ مےٚ چھُنہٕ بٕتھِ یَتھ بیٚہان لیکھنہِ وۄنۍ۔ اچھا، اچھا، اچھا۔ مےٚ دوٚپ، ژےٚ وٕچھُے تُلِو۔ سُہ چھُ مےٚ دَپان، مےٚ حظ دیُت مُضاف الیہ لیکھنَے، مےٚ حظ گٔیو اَتھَس کیٛاہ تام واے تہٕ اَوَے گوٚژھ بہٕ یُکُن۔ ژےٚ ما وَنُے یہِ تہِ چھُ مےٚ لیکھُن۔ اچھا، اچھا، تیٚلہِ چھُ سہلٕے۔ مےٚ دوٚپ، ژٕ ما چھُکھ یُتُے کانسیپٹ پَکناوان برونٛہہ؟ قلم، اَکھ مِنٹ، الطالب۔ تۄہہِ تہِ وَنو بہٕ، یُس یہِ قلم چھُنا، یہِ چھُ بذاتِ خود وٕنکیٚس اسمِ معرفہ۔ اگرے یہِ یُتُے آسہِ، کٲشِر پٲٹھۍ یُتُے لیکھِ، کُنہِ جایہِ آسہِ نا لیکھِتھ یُتُے، قلم، مطلب یہِ چھُ یِژٕے ہن، یہِ یُتُے ہسا چھُ، تُہۍ دٔپِو یہِ چھُ بالکل غلط، اَسہِ پیٚیہِ تَن قسم کَرُن۔ یہِ چھِنہٕ شکلٕے کانٛہہ ناونٕچ، ما چھِ؟ ما چھِ، یا گژھِ یَتھ ال آسُن سۭتۍ، پَتہٕ آسہِ اَپٲرۍ بیٚیہِ، نَتہٕ گژھِ آسُن تہٕ بیٚیہِ ال وَرٲے اگرے آسہِ۔ أسۍ اگرے وَنو نا، الطالبِ، أسۍ دَپو ہے یہِ چھِ صحیح شکل۔ اور بیٚیہِ چھِ اسمِ معرفہ بذاتِ خود۔ تُہۍ دٔپِو معرفہ کَتہِ چھُ؟ دَپو تِکیٛازِ یہِ چھُ آمُت طالبِ علم سُنٛد قلم بناونہٕ، تَمہِ لحاظہٕ چھُ یہِ ال وَرٲے اسمِ معرفہ۔ چھُنہٕ حظ؟ ییٚلہِ أسۍ کٲنٛسہِ ہُنٛد کانٛہہ چیٖز چھِ بَناوان، چھُ پَیی آسان کانسیپٹ، یہِ چھُ پھلٲنۍ سُنٛد۔ That means اَتھ منٛز یہِ چھُ گۄڈٕ بذاتِ خود کیٛاہ بَنان؟ جاوید صٲبُن قلم۔ یہِ کٔمۍ سُنٛد قلم چھِ أسۍ کَتھ کران؟ خلاص، سُہ قلم زانو نہٕ أسۍ، نہ زانو نہٕ أسۍ۔ اَسہِ چھُ مایِنٛڈ، یہِ چھُنہٕ ریاض احمدُن، عبدالعلی، عبدالولی، حامد وغیرہ سُنٛد قلم، یہِ چھُ جاوید صٲبُن قلم۔ That means یہِ بَنیو پراپر۔ بَنیو نا یِتھَے پٲٹھۍ؟ یِتھَے پٲٹھۍ چھُ یُس یہِ مُضاف تہٕ مُضاف الیہ چھُنہٕ آسان، مُضاف چھُ اِٹسیلف پراپر ناوُن بَنان۔ کَمہِ وجہ؟ گوٚو یِتھ پٲٹھۍ اسم الف لام ال لگاونہٕ سۭتۍ چھُنہ اسمِ معرفہ آسان، یِتھَے پٲٹھۍ چھُ اسم مضاف الیہ لگاونہٕ سۭتۍ تہِ معرفہ آسان۔ ہوٚتٮ۪ن اوس الف لام ال کہِ وجہ معرفہ، ییٚتٮ۪ن چھُ یہِ مضاف الیہ کہِ وجہ معرفہ۔ ٹھیٖک چھِ حظ؟ کیٛازِ یہِ حظ چھُ کٔمِس تام کُن منسوٗب آمُت کرنہٕ۔ اَہَن حظ، اور یہِ چھُ اسمِ معرفہ بنفسہ۔ کَتھ چھِنہٕ وٕنکیٚس اَمِچ چلان کینٛہہ، کَتھ چھِ چلان وٕنکیٚس؟ وهذه بنت۔ سُہ گوٚو اردو۔ سُہ چھُ اردو چلان نا، ییٚتہِ کیٛاہ چھُنہٕ چلان؟ ییٚتہِ چھُ آسان لیکھِتھ فاطمہ بنت محمد، ڈاٹر آف محمد۔ پتہٕ یِم گٔے زٕ زٕ ناو۔ یِتھ پٲٹھۍ ییٚتہِ ناو کرُن کٔشیٖرِ منٛز، مطلب ییٚتہِ چھِ أسۍ اکثر شُرۍ کران ناو، مطلب کیٛاہ تام بِنہِ کیٛاہ تام۔ سُہ کیٛاہ گوٚو وَنان کیٛاہ تام یہِ؟ اس کا بیٹا۔ مطلب، وۄنۍ مطلب عمر ابن حسن۔ عمر ابن حسن۔ اردو، مطلب، أسۍ چھِ کٲشِرۍ پٲٹھۍ، مثال، ناو بچس عمر بن حسن۔ گوٚو نا ٹھیٖک؟ تَلہٕ کَنہِ کیٛاہ پَتہٕ لیکھِتھ؟ سَن آف غلام حسن یا حسن صٲب، whatever۔ ٹھیٖک؟ یہِ آو نا دۄیہِ لَٹہِ۔ اگر أسۍ وٕچھو نا کیٛاہ؟ عمر بن حسن وَنو نا، عمر سَن آف حسن۔ پَرو انگریزی، وۄنۍ چھُ ہٮ۪کان لیکھِتھ، اَسہِ پَزِ ییٚتہِ کَرُن ناو زیادٕ کھۄتہٕ زیادٕ عمر حسن۔ بن تہِ پَزِ اَسہِ تھاوُن، کٔشیٖرِ ہِنٛز چھُس بہٕ کَتھ کَران۔ اگر أسۍ عرب کنٹری ہٕنٛز کَتھ کَرو، تِمَن چھِنہٕ پَتہٕ بۄنہٕ کَنہِ سَن آف دوٚیِم لیکھنٕچ ضروٗرت۔ تِم وَنان، یہِ چھُ بھائی عمر بن حسن، وۄنۍ کَتہِ ژھانٛڈو مول یہِ، اورَے وَنان، مےٚ چھُ مول یہِ۔ مۄکلیو قٕصہٕ۔ پَتہٕ ٲسۍ یہِ تی چیٖز چھُ۔ بہرحال، بِنتی یُس آسان چھُنہ یہِ سٲکِنَے، بِنتی، یہِ چھُ مطلب اردو پیٹرن أسۍ پننہِ جایہِ استعمال کران۔ غلط ٲسۍ، یہِ چھُنہٕ عربی پیٹرن۔ راتھ پوٚر مےٚ اسم الولد محمد و اسم البنت۔ واسم البنت۔ بنتی۔ بنتی آو نا، اَمہِ موٗجوٗب یہِ چھُ مضاف الیہ وٕنکیٚس، واسم البنت۔ یُس یہِ بنتس آیہِ نا زیر، یہِ کیٛازِ أمِس زیر؟ اسم البنت۔ وٕنکیٚس چھِ مٲلِک بنت۔ سۄ چھِ کَمیُک تہِ مٲلِک؟ ناوٕچ۔ تٔمِس کوٚر نا لڑکی کا نام۔ مگر ییٚتٮ۪ن چھُ بنت بذات یُس مضاف۔ اَسہِ ووٚن نہٕ بنتی یاسر کینٛہہ، بنت یاسر۔ اَدٕ سا۔ ہاں، وۄنۍ اگر تۄہہِ حرفِ جر لٲگِو ییٚتہِ۔ علی یا الی، ذهبت الی بنت یاسر۔ الی کہِ وجہ لگہِ بنتس، نہ کہِ پنٕنۍ زیر چھَس نہٕ پٔکۍ تہٕ وۄنۍ۔ دوٚیِم سطر۔ کیٛاہ گوٚو وۄنۍ دوٚیِم سطر؟ ابن حامد۔ کیٛاہ گوٚو معنی؟ تسلیٖم صٲب، تُہۍ پٔرِو۔ وٕچھِو، حامدس چھِنہٕ زیر پیر کِہیٖنۍ، مگر تۄہہِ نِش چھا پریشٲنی زیر تھاوٕنۍ أمِس؟ یہِ چھُنہ پَے مُضاف الیہ۔ ابن حامد، ہاں، پٔرِو۔ جالس، یہِ چھُ أمِس خبر۔ ابن حامد، حامد کا بیٹا، جالس بیٹھا ہوا ہے۔ وبنت یاسر، اور یاسر کی بیٹی۔ أمِس کیٛاہ چھُ گوٚمُت؟ واقفہ۔ وٕچھ کیٛاہ چھُ کَرُن؟ یہِ تہِ دِیِو بیٚیہِ یَتھ نظر۔ یہِ چھُنہ ناصرٌ؟ یہِ چھا موہنیوٗ یہِ مدد کرنے والا کِنہٕ زٔنۍ؟ موہنیوٗ۔ اگر وۄنۍ زٔنۍ آسہِ مدد کرن واجٮ۪ن، تیٚلہِ کیٛاہ گژھِ؟ أمِس چھُنہٕ کِہیٖنۍ کرُن۔ یِہوٚے چھُ برابر نا، سی، را، ساجدة، عابدة، قاتل، قاتلة، ضارب، ضاربة، شارع، شارعة، یاسر، یاسرة، ظالم، ظالمة، منصورة، مسجودة، یتھ تہِ چھُنہٕ کینٛہہ، اگر نا مفعول به بناوُن یی ایز فیمیل۔ برابر۔ قارئة، قارئة۔ کلیئر چھا؟ واقف۔ بہٕ چھُس موہنیوٗ واقف۔ اگر یہِ نیچے آسہِ کانٛہہ، واقف۔ جالس، جالس۔ کلیئر چھا؟ بسم اللہ۔ تُہۍ پٔرِو۔ وبنت یاسر واقفة۔ اور یاسر کی بیٹی شہر صٲب بیٹھی ہوئی ہے، واقف ہے، نہیں رکی ہوئی ہے، that is بیٹھی ہوئی ہے۔ طیب۔ من هذه؟ کیٛاہ گوٚو معنی؟ یہ کون ہے؟ من هذه؟ یہ کون ہے؟ یہِ ما چھُ مشکل؟ هذه۔ وۄنۍ چھُ مُضاف مُضاف الیہ۔ اخت المہندس، مہندس کی بہن، یعنی انجینئر کی بہن۔ حظ، یہِ چھُ اِشارٕ أسۍ لگاوان، أسۍ چھا لگاوان انجینئرس کُن اِشارٕ کِنہٕ انجینئر نہِ بیٚنہِ کُن؟ بیٚنہِ کُن۔ سُہ چھا مُذکر کِنہٕ مؤنث؟ تۄہہِ ووٚنوٕ انجینئر چھُ پانہٕ گوٚمُت کامہِ پٮ۪ٹھ۔ ہمشیر چھَس ییٚتھَس، سٲنۍ بیٚنہِ چھِ، أسۍ چھِ وَنان، هذه اخت المہندس، یہ مہندس کی بہن ہے۔ کلیئر چھا؟ نہ۔ أهي، کیا وہ؟ Is she، کیا وہ؟ أيضا، أيضا means be also۔ Be چھُنہ آسان أسۍ؟ یہ بھی۔ ALSO، also be۔ أهي أيضا مهندسة؟ کیا یہ بھی انجینئر ہے؟ گوٚو اگر یُس وۄنۍ پروفیشنل نیمز چھِنہ، سُہ پروفیشنل نیمز، پروفیشنل نیمزن منٛز چھُ میل تہٕ فیمیلس منٛز اینڈس گول تہِ فرق گژھان۔ مثال کے طور پر مدرس، نیچہِ کیٛاہ آسہِ؟ مدرسة۔ طبیب، طبیبة۔ مہندس، مہندسة۔ استاذ، استاذة۔ کلیئر چھا؟ سائق، ڈرائیور۔ سائقة۔ مطلب چلان یِوان۔ بیٚیہِ چھا کینٛہہ؟ پٔکۍ تو برونٛہہ۔ أهي أيضا مهندسة، کیا وہ بھی انجینئر ہے؟ اتھ منٛز چھُ یہِ مُضاف الیہ۔ لا، نہیں۔ هي طبیبة، وہ ڈاکٹرنی ہے۔ وہ ڈاکٹرنی ہے۔ امہِ پتہٕ چھُ حضرت ہُنٛد بیٚیہِ سوال، سيارة من؟ اَسہِ چھِ ییٚتٮ۪ن گٲڑۍ ہنا کھڑا گژھان۔ سیارہ چھِ مُذکر کِنہٕ مؤنث؟ سیارہ۔ بہٕ چھُس دَپان، ہے، سيارة من؟ کس کی گاڑی؟ هذه۔ بہٕ چھُس نہٕ، ڈرایور صٲب چھُ مےٚ اَتھِ یِوان، اَمیُک موبایل چھُ اَتھِ کینٛہہ، بہٕ چھُس ژھانٛڈان، مطلب سُہ۔ مگر اِشارٕ کُن چھُس کران۔ دوٚپُس، یہِ گٲڑۍ کٔمۍ سٕنٛز چھِ؟ سيارة من هذه؟ کس کی گاڑی ہے یہ؟ ٹھیٖک چھا؟ اگر یہِ قلم آسہِ ہا، بہٕ کیٛاہ وَنہٕ تیٚلہِ؟ یہ قلم کس کا؟ تیٚلہِ وَنہٕ ہا قلم من هذا کِنہٕ قلم من هذه؟ قلم اوس نا مذکر۔ مطلب مےٚ چھُ یہِ، اے، قلم من؟ ساعة من؟ وَنان چھُ نا؟ حقيبة من؟ كتاب من؟ سبورة من؟ مسجد من؟ بيت من؟ سمجھ آو تۄہہِ؟ سيارة من هذه؟ یہِ کیٛاہ چھُ جواب دیُن؟ هذه سيارة المدير، یہ ہیڈ ماسٹر کی گاڑی۔ پٔکۍ تو بہٕ۔ ما هذه؟ پٔتمہِ لٹہِ چھُ اَسہِ پوٚرمُت۔ ما چھا گژھان عاقل سٕنٛدِ خٲطرٕ استعمال کِنہٕ غٲر عاقل؟ گوٚو بُتھِ آسہِ کوسچن آسہِ کٔمِس مُتعلق؟ غٲر عاقل۔ ما هذه؟ هذه مكواة، مكواة۔ كوى يكوي، مکوا منٛز درٛاو۔ یعنی یُس چیٖز اِنسانَس تَژر دِوان چھُ۔ مکوا حظ۔ الشفاء في ثلاث، في شرب العسل، وفي الحجامة، وفي كي النار۔ کی، مکوا منٛز درٛاو۔ ترٛٮ۪ن منٛز آو نہٕ شفا یَتھ اُمتَس۔ کَتھ کَتھ منٛز؟ اُمتَس منٛز سٲرسٕے خٲطرٕ۔ کیٛاہ کیٛاہ چھُ؟ اَکھ گوٚو سکریچنگ، حجامت کرناوُن۔ سکریچ چھِنہ کرناوان سُہ؟ ترٛۄمبہِ دیٛاوناوان، ترٛۄمناوان نہٕ کینٛہہ۔ ترٛۄمبہِ دیٛاوناوان، سکریچنگ چھِ کرناوان، تٕر دِوان، برونٛٹھ ٲسۍ دِوان تِم، یہِ ہسا یہِ کھورِ سۭتۍ، پتہٕ ٲسۍ شانن، کلس، یٔڈ وغیرہ۔ آز چھِ وۄنۍ تَتھ وَنان کپِنگ۔ چھِنہ، ایٚکچُؤلی چھِ آسان سۄ سکریچنگ، پتہٕ چھِ تَتھ سُہ کپ لگان یِوان، تَتہِ چھُ سُہ سک کران، تہٕ الگ پٲٹھۍ۔ دوٚیِم کیٛاہ چھُ؟ وفي شرب العسل، ماچھ چٮ۪نَس اندر، اور ترٛیٚیِم آو بننہٕ زالنَس اندر۔ ہاں؟ کاٹرایزیشن کرنس منٛز فرموو رسول صلی اللہ علیہ وسلم چھُ شفا۔ تہٕ مگر منع آو کرنہٕ نہی کہِ کراہت کہِ لحاظہٕ، وانا انہى امتی عن كي النار۔ زالنس چھُس بہٕ پننہِ اُمت خٲطرٕ کران ناپسند۔ ناپسند۔ مطلب منع کہِ لحاظہٕ ناپسند۔ اور چھُنہ دَپان یِم گُرٮ۪ن وُرٮ۪ن تِم زالان درٛٲے دِوان۔ انشاءاللہ چھُ بہتریٖن علاج آسان۔ اور یہِ چھُ فرموو نبی پاک صلی اللہ علیہ وسلم۔ برونٛٹھ کالہِ ٲسۍ دَنٛد تہِ دَپان زالان۔ تۄہہِ چھُو بوٗزمُت؟ نرگس کَلَس منٛز ٲسۍ تٔژ سَلے ترٛاوان، یہِ اوس دَپان، ہے، أمِس چھُ انفیکشن دَنٛدَس، اوس تَتھ ژٕرr گژھان، تہٕ اوس وَنان، تَتھ بَس۔ سيارة من هذه؟ تو ما هذه، یہ کیا ہے؟ هذه مكواة، یہ استری ہے۔ یہِ ژےٚ پوٚرُکھ یہِ بیان پوٚرُکھ؟ تۄہہِ چھُو یہِ کٲم کَرٕنۍ۔ پننہِ طرفہٕ وٕچھِو، نہ، یہِ أنۍزیو لیکھِتھ یِم فایلہِ مختلف۔ ٹھیٖک چھا؟